مےٚ نہ راتھ اوسُس بہٕ بوزان ژےٚ ٲسٕس کیٛاہ تام 1000 رۄپیَن ہِنٛز لاٹری بٔرمٕژ یَتھ تِم 2 کَرور ٲسۍ تَران. اہن حظ یہِ چھِ پوٚز. سۄ تَرییی ژےٚ؟ تَتھ ہا گٔے بہٕ گوٚژھ نہ تورٕ, تَتھ گٔے تَتہِ رَژھ کھنٛڈ پرٛابلِم. کیٛاہ؟ تٔمۍ ووٚن دوٚپمَس 2 کَرور ہٮ۪کَے نہٕ بہٕ دِتھ کیٚنٛہہ, بہٕ دِمَے 1 کَرور. اَدٕ مےٚ تہِ ووٚنُس پنٛنہِ حسرَم, یُس مےٚ دِ پنٛنے 1000 رۄپیہِ واپَس. ژٕ ما چھُکھ پاگل, ہے ژےٚ چھُکھ فٲتِر اِنسان, ہے کَرور چھِ روٚٹمُت زانٛہہ؟ کَرور رۄپیہِ سۭتۍ کَرٕ ہاکھ ژٕ زِندگی ٲش, ہے چھُکھ پاگل, کیٛاہ تام 1000 رۄپیہِ رَچَکھ؟ بِزٲتی ٲس مےٚ گَرِ تِم بٔڑۍ بٲژ مےٚ ژوٗرِ. ہے کَرورَے منٛز. ہے عُمر باے, محلَس منٛز چھِ آمُت نوٚو گُنٛڈٕ, تٔمۍ ما چھو لوٗٹ اورٕ تہِ, سُہ چھُ سارنٕے دَگان اَتہِ, سُہ چھُ ہٮ۪وان چون ناو مِٹاوُن. تٔمِس ما چھُ ناو اِشفاق؟ ہے اہنُو, مگر ژےٚ کِتھ کٔنۍ پاے؟ تٔمۍ دِتۍ گۄڈنٮ۪تھ دَب زٕ مے. ہے ژٕ چھُکھ اکھ گٔنٛڈٕ مےٚ, ہے ژٕے مے مے لاناو تیٚلہِ. مےٚ باسان مےٚ پَزِ ژےٚ پانے روزُن گٔنٛڈٕ. ہے نیر ژٕ, ترٛاو یہِ سا تاج جوٗرۍ, وَرٲے ژےٚ پانے گٔنٛڈٕ, ژے دِتۍ نَے دَب, نیر. سہلا, تۄہہِ اوسوٕ راتھ تہِ بٲژَن دۄہ بیٚیہِ لَڑٲے, تۄہہِ ہا کٔرِو أسۍ کھٔجل یَتھ محلَس نہ زانے نہٕ کٕہٕنۍ. وَڑو تۄہہِ مےٚ اَکھ کَتھ, ژٕ کِتھ کٔنۍ یہِ بوزان؟ ہَتہ ییٚلہِ أنٛدرٕ لَگو ہُنٛد دٮ۪گُل سا شیٖشَس, گَرِ چھُس بہٕ ٹاس بوزان, بہٕ لَرِ ژےٚ باسان بوزنا, وۄنۍ وَن تَتھ دٔلیٖل کیٛاہ اوسُو کال. ہے بہٕ اوسُس راتھ بِہِتھ, تٔمۍ دوٚپ مےٚ سیوٚدُے, دوٚپُن اِنسانَس گژھِ سُے چیٖز دیُن ییٚمِچ تٔمِس ضٔروٗرت آسہِ. مےٚ تہِ سُہ اوس سیوٚد جواب, مےٚ سے مےٚ گٔے تیٚلہِ غلطی, مےٚ دِتُے ژےٚ زِل, ژےٚ ٲسٕے دٮ۪ماغٕچ ضٔروٗرت. ووٚنمَس نہ پوٚز, مےٚ ووٚنُس نہ پوٚز, ژےٚ لوٚگرووُتھ مےٚ. مےٚ گوٚو اَتہِ اَتھ منٛز کیٛاہ غلطی چھِ؟ وَلا ٹھیٖک حظ چھِ, ٹھیٖک حظ چھِ. آز ہے عُمرا, ؤلِو بہ کھیٛانو کیٚنٛہہ, بیٚیہِ اگر دوس ووت چھُ تۄہہِ, راکی واکی دوس چھُ نہ 2-3 بیٚیہِ أنِو تِم تہِ, ؤلِو بہ کھیٛانو کیٚنٛہہ. ہے خوشی ہو ہو, کیٛاہ مٲلۍ ہا دوٚپ فقیٖر 2-3 کھیٛاناوکھ اورٕ کھٮ۪ن چٮ۪ن کیٚنٛہہ. سہلا, تۄہہِ گَرِکۍ ٲسِو راتھ گَرٕ وٕچھے کَرنہِ گٔمٕتۍ, مگر یَپٲرۍ وٕچھ مےٚ تِم 2 گٲنٛٹہٕ واپَس, باجی ہَتھ وٕچھ مےٚ سٲرٕے مِٹھٲے, خٲرٕے اوسا تِم کیٛازِ سۭتۍ واپَس؟ ہے مے اوس نہ کَرُن تَتہِ, أسۍ گٔے نہ تور, وۄنۍ چھِ کَران تَتہِ کَتھ کَتھ, چھِنا وَنان تِم یہِ واتہِ ہُہ یہِ واتہِ. زَنہِ دَتھرا, وۄنۍ چھُس بہٕ تٔتی بِہِتھ تہٕ کورِ ہِنٛز ماجہِ دوٚپ, دوٚپُن ہے مےٚ ہَسا کھوٚت لٔڑکہٕ پَسنٛد, بہٕ گوٚژھ یورٕ جلدی کھڑا, مےٚ اوس ہے مےٚ ہَسا چھَکھ نہٕ ژٕ پَسنٛد, مےٚ چھِ چانی کورِ سۭتۍ. ہے مےٚ کیٛازِ لوے تِمو, تُہٕنٛدۍ خانٛدارَن کوٚرُس بہٕ دَگان دَگان. ژٕ کَر شُکُر ژےٚ چھے لویمُت یوت, تورٕ چھوٚکھ نہٕ ٹُکرومُت. کیٛازِ اَکہِ لَٹہِ ہیوٚت دٮ۪ماغَس کٲم, ژےٚ کیٛاہ چھُے ووٚنمُت؟ یا مے تا مے وۄنۍ پیوٚو یاد, ہٮ۪تھاپو یا ترٛٹھ. ہے عُمرا, دَپان ژےٚ نیوٗہے ہُہ دوس, سُہ چھُکھ جیل نیوٗمُت, تٔمِس کیٛاہ أمۍ کیٛاہ دٔلیٖل کٔرمٕژ؟ سَر رَٹنو مے. کیٛازِ؟ تٔمِس ٲسۍ تھوڑا بہت پونٛسہٕ آمٕتۍ اوترٕ پٮ۪ٹھ, کالہٕ اَنان کرٛیٹا صُبحس سیٖٹ, پَتہٕ کَران مےٚ برٛیکہِ نیران بوٗم بوٗم. تٔمۍ أنۍ گٲڑۍ تہِ, ژےٚ کیٛاہ, ژےٚ کیٛاہ دٔلیٖل ٲسٕے تَمہِ سۭتۍ؟ مےٚ تہِ ووٚنُس نہ اَصٕل مَشوَرٕ. کیٛاہ؟ ژٕ کَر 2 نمبر کٲم, أمۍ سۭتۍ دِنَے پونٛسہٕ گژھنَے ڈَبٕل. سُہ یُتھُے کَرنہِ گوٚو نہ, مےٚ کوٚر پُلیٖسَس فون تہٕ رَٹنووُم. تٔمِس دَزان ژٕ کھٔجِل, ژٕ کیٛازِ ژےٚ کیٛازِ عادت دَزنہٕ؟